یونیورسٹی آف کشمیرس مز پی ایچ ڈی کران تو بہ دمہ سجاد صبز دعوت یس یمک آغاز کرن پنہ درس تدریس آغاز آغاز کرن تو اس کرن فوزیاب رتو کلامو ست انشاء اللہ سجاد صاحب کریو بسم اللہ السلام علیکم وعلیکم السلام ورحمۃ اللہ آواز چھ ٹھیک ہو آ ٹھیک شروع تے ہاں قریب بسم اللہ قریب بسم اللہ السلام علیکم ورحمۃ اللہ الحمد للہ وحدہ الصلاۃ والسلام علی من لا نبی بعدہ اما بعد يقول الله تعالى في كلام المجيد بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الذين امنوا انفقوا مما رزقناكم من قبل ان ياتي احدكم الموت فيقول رب لولا اخرتني الى اجل قريب فاصدق واكن من الصالحين ولن يؤخر الله نفسا اذا جاء اجلها والله خبير بما تعملون وقال النبي صلى الله عليه وسلم ان الله قد فرض عليكم صدقه يؤخذ من اغنيائهم ويترد على فقرائهم او كما قال عليه الصلاه والسلام صدق الله العظيم رب اشرح لي صدري ويسر لي امري واحلل عقده من لساني يفقهوا قولي ربنا زدنا علما وفهما والحقنا بالصالحين يا معلم الابراهيم وادم علمنا سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم انا نسالك علما نافعا ورزقا طيبا وعملا متقبلا اللهم افتح علينا حكمتك وانشر علينا رحمتك يا ذا الجلال والاكرام ربنا تقبل منا انك انت السميع العليم مكرم سامعين الله تعالى سنجو بهد حمد وسنا استمس پروردگار اسكون امس پروردگار سند فضل و کرم تو احسان سی عظیم تو بابرکت رت کس دمس عشرس من پکان تھی ساری چھو ام کت نش واقف زیادہ طویل مدت پہ ووت انصر صبن طرف پروگرامات آغاز سپدان درس قرآن سیرت درس تو ات پ یتھ ریتس اندر یوزن سپیشل لیکچر ہن سیریز انعقاد تہ آو کرنا الحمد للہ چھ بڑ رت پ پکان یہ سلسل اصل چھ امہ کامہ ہند یمن لیکچرن ہند یمن دروسن ہند یس زن مقصد چھ سہ چھ اللہ تعالیٰ سنز رضا حاصل کرن اکہ نتہ بیہ تہ پٹھ یا اکہ نتہ بیہ چینل کوشش کران اللہ تعالیٰ سنز دعوت گھ اللہ تعالیٰ سندین بندن تان واتن چونکہ یہ سہ آفاقی دعوت یہ سہ آفاقی مشن اس زن حضور اکرم صلی اللہ علیہ وسلم آو پنس امتس کن اخ فرض ترو پات کن ام سات ہجرت الوداعس پہ بار بار تو یہ چیز بوزن ہجرت الوداعس پہ کور پیغام علیہ الصلاۃ والسلام ام چیز حکم زیس زن یہ دعوت اس زن حضور اکرم صلی اللہ علیہ وسلم پہ نازل سپدے یہ ساری دعوت ان سارن آیات مبارکہ ہند چاہے سہ قرآن مقدس یا حدیث یہ سوری ذخیر اس حضور اکرم صلی اللہ علیہ وسلم صحابہ کبارن تم واتنو تو تمو تھو فرض عائد کرت باقین لوکن زی وات نازو تھی تم تام ان تام نہیں واچمس کی امی مناسبت تو امی ذمہ داری ہند احساس سیت ام پروگرامات سپدن تاکہ اللہ تعالیٰ سند کلام وات مزید لکن تام اس زن ازک موضوع تعلق سہ انفاق فی سبیل اللہ چونکہ یہ سہ رت یت رتس اندر زن روایتن اندر آمت حضور اکرم صلی اللہ علیہ وسلم تہند اصحاب کبار رضی اللہ تعالیٰ علیہم اجمعین یت رتس اندر اخ زیادہ عبادت کران بیس زیادہ زیادہ اللہ تعالیٰ سند وتہ مند پوس خرچ کران اگر اس یہ موضوع مختلف حصن اندر تقسیم کرو ہن تو
انفاق فی سبیل اللہ گۄڈٕ وٕچھو أسۍ انفاق فی سبیل اللہ کیازِ چھُ کَرُن. دوٚیِم چیٖز چھُ انفاق فی سبیل اللہُک حُکُم کِتھ پٲٹھۍ چھُ اللہ تعالیٰ قرآنِ مُقدسَس اندر فرماوان. ترٛیِم چیٖز چھُ یِم انفاق فی سبیل اللہ کَرَن وٲلۍ چھِ تِمن سۭتۍ کیاہ معاملہٕ کَرِ پروردِگار تہٕ تِہِنٛدۍ صفات کیاہ آسن. ژوٗرِم چیٖز چھُ یِم نہٕ یہِ انفاق فی سبیل اللہ بحیثیت مومِن بحیثیت مسلمان ٲسِتھ تہِ کران چھِ کینٛہہ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرچاوان چھِنہٕ کینٛہہ تہِ تِہُنٛد حال کیاہ آسہِ. یُس زَن انفاق فی سبیل اللہ چھُ گۄڈٕ گژھِ یہِ چیٖز تۄہہِ آسُن اَصٕل پٲٹھۍ پَتہ زِ یہِ چھُ اَکھ برٛاڈ اَکھ ٹٔرٕم. اَتھ منٛز چھِ تِم سٲری چیٖز یِم زَن پیغمبر علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ اَسہِ تام واتنایہِ، چاہے سُہ سُنت اوس، چاہے سُہ صدقہ اوس، چاہے سُہ صدقہِ فطر اوس، چاہے سُہ زکات آو، یِم سٲری چیٖز چھِ أسۍ اِکوَٹہٕ ؤنِتھ دَپان أسۍ ہسا گوٚو انفاق فی سبیل اللہ. تہٕ اَتھ انفاق فی سبیل اللہَس اَنٛدر یُس زَن زکاتُک اہم مَد چھُ، سُہ چھُ اللہ تعالیٰ ہَن اَسہِ پٮ۪ٹھ فرض کوٚرمُت. سُہ چھُ اَسہِ ییٚتَس تَران فِکرِ ییٚمہِ ساتہٕ زَن أسۍ بار بار چھِ پَران سُہ حدیٖث مُبارک بُنی الاسلام علی خمسٍ شہادت ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ. ییٚمہِ ساتہٕ أسۍ یہِ وَنان چھِ کہِ اللہ تعالیٰ ہَن ہسا چھِ یُس زَن بُنیاد ییٚمہِ دِیِچ بُنی الاسلام علی خمسٍ، دیٖنٕچ بُنیاد ہسا چھِ پانٛژَن چیٖزَن پٮ۪ٹھ. گۄڈنِچ گٔے شہادت، اللہ تعالیٰ سٕنٛدِ وحدٲنیتٕچ، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ رسالتٕچ. دوٚیِم چھِ فرماوان رسول اکرم صلی اللہ علیہ وسلم وَقامہِ صلاح. دوٚیِم ہسا گوٚو یُس زَن بُنیاد چھِ دیٖنٕچ سُہ ہسا چھِ کَتھ پٮ۪ٹھ، تُہۍ ہسا کٔرۍزیو نٮ۪ماز قٲیِم و ایٖتا اِز زکا. ترٛیِم فرمووُکھ یُس زَن ترٛیِم بُنیاد چھِ ییٚمہِ دیٖنٕچ سُہ ہسا چھِ زکا، تُہۍ کٔرۍزیو زکا قٲیِم. زکا کَتھ چھِ وَنان؟ زکاتٕچ لِٹرَل میٖنِنٛگ ییٚمہِ ساتہٕ أسۍ وٕچھو، یہِ چھِ پاکیٖزگی یا ہُرٮ۪ر کَرُن. پاکیٖزگی اَمہِ طرفہٕ کہِ ییٚمہِ ساتہٕ أسۍ یہِ مال کَڑان چھِ، ییٚمہِ ساتہٕ أسۍ پنٛنہِ مالہٕ منٛز یہِ زکات کَران چھِ، یہِ چھِ سٲنِس مالَس پاک کَران. ہُرٮ۪ر اَمہِ نٮ۪سبَت زِ یُس زَن اَتھ سٲنِس مالَس چھُ ہُرٮ۪ر گژھان، اَکھ گوٚو مانوی ہُرٮ۪ر گوٚو سُہ چھُ قیامتٕکۍ دۄہ اللہ تعالیٰ اَتھ واریاہ زیادٕ بَڑٲوِتھ اَجر عطا کَران. دوٚیِم ہُرٮ۪ر گوٚو یہِ زِ اَتھ اَندَر چھِ برکت اللہ تعالیٰ پٲدٕ کَران. یَتھ مالَس کانٛہہ زکات چھُ دِوان، اللہ تعالیٰ چھُ تَتھ مالَس پانَے برکت کَران. لِہٰذا زکات ییٚمہِ ساتہٕ أسۍ وَنو ترٛیِم یُس زَن رُکُن چھُ دیٖنُک، یہِ ہسا چھُ اہم تہٕ یہِ چھُ فرض اللہ تعالیٰ ہَن اَسہِ پٮ۪ٹھ عٲید کوٚرمُت. یُس تہِ صاحبِ نِصاب آسہِ، سُہ کَرو أسۍ لاسٹَس پٮ۪ٹھ بیان کہِ صاحبِ نِصاب کُس آسہِ، کوٚت کَتھ مُدتَس تام آسہِ، تٔمِس پٮ۪ٹھ چھُ فرض، تٔمِس پٮ۪ٹھ چھُ لٲزمی. اگر نہٕ سُہ کَرِ، فرضَس مُتعلِق چھِ اَسہِ یہِ یُس زَن اَسہِ فِقَس اَندَر اصوٗلٕے چھُ، اگر نہٕ ہسا یہِ آیہِ یُس زَن أمِس پٮ۪ٹھ عٲید فرض آسہِ آمُت کَرنہٕ، اگر نہٕ یہِ اَتھ پٮ۪ٹھ عمل کَرِ، أمِس کیٛاہ سا چھُ تیٚلہِ عِتاب، أمِس کیٛاہ سا چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ ہسا چھُ مُستحق بَنان عذابُک. تہٕ اَمہِ بغٲر یُس زَن جَنرٔلی اللہ تعالیٰ حُکُم چھُ وَنان، یُس زَن اللہ تعالیٰ اَسہِ اَمہِ چیٖزٕچ دعوت چھُ دِوان رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ وساتَت، زِ تُہۍ کٔرِو سا اِنفاق فی سبیل اللہ، اَتھ چھِ ییٚمہِ ساتہٕ أسۍ پوٗرٕ دیٖنُک وٕچھان چھِ، دیٖنٕکۍ اعمال ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، تِم چھِ دۄن چیٖزَن پٮ۪ٹھ مبنی. یا ہٮ۪کو أسۍ ؤنِتھ حقوٗق اللہ، یا ہٮ۪کو أسۍ ؤنِتھ حقوٗق العباد. حقوٗق اللہَس اَندَر چھِ اَسہِ پَیی اللہ تعالیٰ سٕنٛدِس گۄڈنیُکُے اَسہِ ووٚن شہادت دِنہِ. دوٚیِم چیٖز وٕچھو أسۍ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ قۄرانِ مُقدسَس اَنٛدَر اِقامَت صلاح. ییٚتٮ۪ن تہِ اِقامَت صلاح آیہِ، یہِ کیٛاہ چھِ أسۍ کَران؟ یہِ چھِ أسۍ بظٲہِر چھِ أسۍ اللہ تعالیٰ سٕنٛدۍ حقوٗق پٲدٕ، یہِ چھِ اللہ تعالیٰ سُنٛد حق، اَسہِ چھِ تٔمۍ سٕنٛز عبادت کَرٕنۍ، أسۍ چھِ یہِ چھُ حقوٗق اللہَن منٛز. مگر دوٚیِم چیٖز یُس زَن چھُ سُہ چھُ ایٖتا اِز زکا، سُہ چھُ حقوٗق العبادَن اَنٛدَر. حقوٗق العبادَن اَنٛدَر چھِ أسۍ چاہے تِم کُنہِ تہِ رنٛگہٕ چھِ أسۍ خرچاوان. قۄرانِ مُقدسَس منٛز چھُ اللہ تعالیٰ فرمان، یُس زَن تُہۍ پنٛنِس مٲلِس ماجہِ پٮ۪ٹھ، پنٛنِس اہلو عیالَس پٮ۪ٹھ، پنٛنٮ۪ن بَچَن پٮ۪ٹھ، پنٛنٮ۪ن پانَن پٮ۪ٹھ چھُو خرچاوان، پنٛنٮ۪ن ہمسایَن پٮ۪ٹھ چھُو خرچاوان، یہِ ہسا چھُو تۄہہِ سورُے صدقَس اَنٛدَر یِوان. تُہٕنٛز رٕژ کَتھ تہِ چھِ آسان صدقٕے. لِہٰذا حقوٗق العباد تہٕ حقوٗق اللہ، یِمَن دۄنوٕنی ہُنٛد چھُ پٮ۪وان اِنسانَس ضروٗری خیال تھاوُن. بَزا اگر کُنہِ ساتَن أمِس صحوَن حقوٗق العباد پوٗرٕ کَرنَس منٛز کوتٲہی سَپدِ، اللہ تعالیٰ ہَس نِش گژھِ تایِب، اللہ تعالیٰ ہَس منٛگہِ یہِ معٲفی، یہِ گژھِ پوٗرٕ. مگر حقوٗق العبادَن ہُنٛد معاملہٕ چھُ آسان ڈِفرَنٛٹ. چوٗنٛکہِ اَسہِ چھُ موضوٗع زکا، اللہ تعالیٰ چھُ فرماوان کہِ یہِ ہسا چھُ ترٛیِم بُنیاد یُس زَن دیٖنٕچ چھُ، سُہ ہسا چھُ زکاتَس پٮ۪ٹھ. یہِ ہسا چھُ تۄہہِ برٛاوُن فرض کَرنہٕ. یُس تہِ صاحبِ نِصاب آسہِ، تٔمِس پٮ۪ٹھ کیٛاہ سا چھُ لٲزِم کہِ سُہ کَرِ خرٕچ. مگر اَمہِ بغٲر چھُ اللہ تعالیٰ فرماوُن، تۄہہِ پٮ۪ٹھ ہسا چھِ أکِس اکھ سٕنٛدۍ حقوٗق آمٕتۍ عٲید کَرنہٕ، ییٚمہِ ساتہٕ ہسا تُہُنٛد ہمساے پیغمبر علیہِ الصلوٰۃ والسلام فرماوان، لا یؤمن احدکم حتٰی یکون احب لاخیه ما یحب لنفسہ. تۄہہِ منٛز نہ سا چھُ ایٖماندار توٚتَس تام
کہیں یوتس تام نہ تہ من نسا کہیں یوتس تام ایماندار یا تہ نسا یوتس تام ایماندار کہیں یوتس تام نہ تہ پنس ہمسائے سند خاطر پنس بائی سند خاطر تی کرو پسند پن خاطر کرو پسند اگر تہ پنہ گھر چھو اگر تہ مالی رنگ واریا بہتر چھو تہ گھو تم سند خاطر ایٹ لیسٹ تمس وچن کہ امس شام خاطر غذا کھین خاطر کن کہیں اگر تہ دہن قسم ہند لباس امس غریبس مسکینس یتیمس وچن امس اک قسم اخ لباس امس سند خاطر امس عیز دہ لاگن خاطر پلو لہٰذا یہ سوری رمضان رتھ شہر المواسات یت ون صلہ رحمی ہند رتھ اکس اخ کھیون تو چون رتھ یت رتس اندر کیا سا گھس زیادہ زیادہ مستعد بنن مستعد گھس روزن اس گھس تیزر کرن ات خرچانس مز اس گھس پن چند کھلاون اللہ تعالیٰ سند وت خاطر تکیاز یہ سہ رتھ یت اندر اللہ تعالیٰ عملن وار زیادہ بجر تو تھزر یا ہرراون نیکی رنگ اللہ تعالیٰ مگر ات اندر اخ اہم یہ چیز یاد تھون کہ یم تہ چیز تہ اللہ تعالیٰ سند خاطر خرچ کرو یہ تہ تہ اللہ تعالیٰ سند خاطر خرچ کرو سہ گھس آسن طیب سہ گھس آسن پاک اللہ تعالیٰ فرماون ان اللہ طیب لا یقبل الا طیب یہ اللہ تعالیٰ ہسا پاک پان تکیاز ات اندر کنسی تہ شک اللہ تعالیٰ سن ذات پاک تو سہ کیا سا منزہ لا یقبل الا طیب اللہ تعالیٰ سہ پاکی پاک مال بغیر پسند کرن کی سنا سچ قبول کرن پاکیز کی بغیر سنا سچ قبول کرن نا پاک مال کی سنا سچ قبول کرن صرف یوزن کیا ایسی یوزن پاک مال ایسی لہذا مختلف آیات او سچ اللہ تعالی قران مقدس اندر حدیث مبارک ہن اندر ام چیزک ایسی ام ات چیز اس پرس بارن ات ام چیز اچ ایسی ذہن ام چیز اچ ایسی کیا کرن ام چیز اچ دعوت دیون کی تکرو اللہ تعالی سن وتی مز خرچ کیونکہ یوزن ات پٹ اجر یوزن ات پٹ اللہ تعالی سن طرف ثواب یوزن ات پٹ نعمت اللہ تعالی تم ذکری پات کن فی الحال کرو اس اس ون یہ چیز کہ اللہ تعالی کیا قران مقدس اندر فرماون کم حساب چ اللہ تعالی اس ونن کہ تو کیا کرو خرچ کیا کرو اس اللہ تعالی سن وتی مز خرچ اللہ تعالی فرماون یا ایھا الذین آمنو انفقوا من طیبات ما کسبتم یا ایھا الذین آمنو اے اہل ایمانو انفقوا من طیبات تو کرو سا اللہ تعالی سن وتی مز خرچ من طیبات مگر کیا پاک ہونا چاہیے حلال ہونا چاہیے اگر حرام چیز خبر کوتا حلال مال چھ صاحب نصابس اندر حلال حرام مال چھ صاحب نصابس اندر کی بلکہ امس حلال آسہ سوئی گنزراؤن تو سوئی صاحب نصاب مان لہٰذا اللہ تعالیٰ فرماون تھی کرو سا اللہ تعالیٰ سند وتہ مز خرچ کیا من طیبات ما کسبتم سہ پاک مال یس زن تھی پنو اتو کماون یعنی چاہے تھی کھیتی چھو کرن چاہے تھی بزنس چھو کرن چاہے تھی ملازم چھو چاہے بدل کن رنگ چھو تھی پونس کماون یہ کیسا تھی پاک پٹ کماون چھو یہ کیسا تھی صحیح اصول مطابق کماون چھو یہ کیسا تھی حقوق العبادن ہند خیال تھیت چھو کماون تم مال مز خرچیو پروردگار سن خاطر و مما اخرجنا لکم من الارض بے خرچیو تم مز اخرجنا لکم من الارض یہ کیسا پروردگار نہیں پروردگار فرماون یہ کیسا می تہند خاطر زمین اندر کو یعنی اکھ گوٚو یُس تُہۍ کماوُن چھُ گوٚو مال دولت یُس زن تُہۍ کماوُن چھُ پونٛسو رٔنٛگۍ چاہے سۄن آسہِ باقٕے آسہِ چانٛدۍ آسہِ یہِ تُہۍ کماوُن چھُ امہِ منٛز کٔرِو خرٕچ دوٚیِم چیٖز کیاہ یُس زن تُہُنٛد زِراعت آسہِ چاہے سُہ دانہِ آسہِ پھل آسن میوٕ آسن سبزی آسن امہِ منٛز تہِ کٔرِو تُہۍ خرٕچ یُس زن اللہ تعالیٰ تُہۍ اتٮ۪ن سُہ اللہ تعالیٰ سُنٛد تُہٕنٛدِ خٲطرٕ أمۍ زٔمیٖن منٛز کھولمُت چھُ یَس الوٗنک مازا یُن فِکوٗن بے شٲے چھُ قرآنِ مُقدسَس اَندَر آمُت فرماونہٕ یَس الوٗنک مازا یُن فِکوٗن اے اللہ پیغمبر صلاتُ وَسلام تۄہہِ چھُوا یِم کیٛاہ وَنان یِم چھِ سوال تۄہہِ کَران مازا یُن فِکوٗن أسۍ کیٛاہ کَرو خرٕچ جب خرٕچ کَرنے کی بات آیہِ تو لوگو نے پوٗچھنا شروٗع کر دِیا کہِ ہم کیٛاہ خرٕچ کَرے کِس چیٖز کو ہم خرٕچ کَرے لہٰذا پیغمبر علیہ الصلوۃ والسلام چھُ فرماوان قل للافواہ تُہۍ خرچٲیِو تمہِ منٛز یُس تۄہہِ پنٕنہِ کھٮ۪ن چٮ۪ن پنٕنہِ ضروٗریات پوٗرٕ کرنہٕ پتہٕ بچن چھُ یعنی اپنی ضروٗریات پوٗرٕ کرنہٕ کے بعد جو بھی بچتا ہے اللہ کے راہ میں خرچ کرو اللہ تعالیٰ پیغمبر علیہ الصلوۃ والسلام سٕنٛز زندگی چھِ اتھ بارس اندر شاہد پیغمبر علیہ الصلوۃ والسلام سٕنٛز زندگی چھِ اتھ عملہِ منٛز شٲہد اسہِ یہِ چھُ سُہ وٲحد فرض زکات واحد وہ فرض ہے جس کو پیغمبر علیہ الصلوۃ والسلام نے خود ادا نہیں کیا آپ لوگ حیران ہوں گے یہ بات سن کے کیونکہ وجہ کیا تھی وجہ یہ ہے کہ پیغمبر علیہ الصلوۃ والسلام کبھی صاحب نصاب بنے ہی نہیں وہ کیوں کیونکہ انہیں ان چیزوں پہ نظر تھی اپنی ضروریات پوری کرنے کے بعد جو بھی بچتا تھا وہ تو خود کی ضروریات بھی پوری نہیں کرتے تھے ان کے گھر میں کچھ کھانے کے لیے ہوتا تھا تین چار دن کے بعد کوئی آتا تھا کھانے کے لیے باہر سے پھر کوئی ساحل آ جاتا تھا مانگنے کے لیے تو وہ کہتے تھے کہ اسی کو دیجیے
کیا پتہ یہ ہم سے زیادہ بھوکا ہو. تو پیغمبر علیہ الصلوۃ والسلام کی زندگی ہمارے لیے ایک آئیڈیل ہے. انہوں نے اپنے گھر میں کبھی مال جمع نہیں کیا, لہذا اپنی ضروریات پوری کرنے کے بعد جو بھی چیز آپ کے پاس بچتی ہے وہ اللہ کے راہ میں دیجیے, وہ اللہ کی ہی ہے, اسی کی راہ میں خرچ کریں. ہمارے پاس بہت سارے ثبوت ایسے ہیں سیرت نبی صلی اللہ علیہ وسلم سے, اصحاب رسول صلی اللہ علیہ وسلم سے. ایک صحابی کا آپ نے واقعہ سنا ہوگا کہ مسجد نبوی کے پاس سامنے اس کا ایک بہت بڑا باغ تھا اور سب سے بہترین کھجور اسی ایک باغ کے ہوا کرتے تھے. تو وہ بھی انہوں نے وہ سارے کا سارا باغ کن کے حوالے کر دیا؟ پیغمبر علیہ الصلوۃ والسلام کے حوالے کر دیا, کیونکہ وہ ان کی سب سے پیاری چیز تھی. اللہ تعالیٰ فرماتے ہیں قرآن مقدس میں کہ انا جعلنا ما على الارض زینۃ لها لنبلوهم ایہم احسن عملا. میں ہسا چھ دنیا ہس اندر انا جعلنا ما على الارض زینۃ لها, یہ کیسا دنیا ہس اندر چھو پد میں کرم دیش ام زینت بنومت, دیش میں اگ زینت بنومت. لنبلوهم ایہم احسن عملا, تاکہ بو وچھ با ازما ونی انسان کی یم مس کس اکھا کرے عمل. خلق الموت والحیات لِنَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا. اللہ تعالیٰ اسی دنیا کے اندر اس نے موت اور زندگی کو پیدا کیا تاکہ وہ جان لے کہ ہم میں سے کون نیک عمل کرے گا. اللہ تعالیٰ یہ ساری چیز سانہ ٹیسٹ خاطر سوزی. اللہ تعالیٰ بارہا فرمان ان دونوں چیزن ہندس بارس مز انما اموالکم و اولادکم فتنہ, بے شک تمہارا مال اور تمہاری اولاد تمہارے لیے کیا ہے؟ باعث آزمائش ہے. یہ آپ کے لیے آزمائش ہے, آپ ان کو کن مصارف میں استعمال کریں گے. آپ کی جو اولادیں ہیں آپ انہیں کن مصارف میں استعمال کریں گے, ان کی تربیت کس مقصد کے لیے کریں گے, ان کی یہ بھی ایک صدقہ ہے. آپ کی اولادیں آپ کے لیے صدقے جاریہ رہیں گے. ایک حدیث مبارکہ ہے جس میں پیغمبر علیہ الصلوۃ والسلام فرماتے ہیں کہ جب ایک انسان مرتا ہے تو اس کے نام اعمال کی جو رجسٹر ہے وہ بند ہو جاتی, صرف تین اعمال باقی رہتے ہیں. پہلا یہ کہ اگر اس نے کچھ صدقہ جاریہ کیا ہوگا, وہ یہی ہے اللہ تعالیٰ جس کے بارے میں ہم بار بار فرماتے ہیں کہ آپ خرچ کیجئے, اس نے صدقہ جاریہ کیا ہوگا, کوئی سڑک بنائی ہوگی, کوئی نہر کھدوائی ہوگی, کوئی پل بنایا ہوگا, تو یہ جو زن اکھ عمل ہے صدقہ جاریہ. دوم ایسے علم پتھ کن ترومت, قرآن مقدس آسن پرنومت, قرآن مقدس آسن پرنومت, دروس تدریس آسن کرمس لکھ, ایم ایس اصلاح کرمس خبر کتن لکن, تمہ سی یہ تہ زن برہ کن پتہ آسن لکھ باقی اصلاح لبن تہند خاطر کیا سا آسہ یہ ام سند خاطر آسہ صدقہ جاریہ روزن. تریم چیز فرمو کہ یہ اکھ اولاد صالح, یہ زن ولد صالح آسہ یس پنس مالس ماجہ ہند خاطر دعائے مغفرت آسہ کرن, تو اس کے لیے سیدھی سی بات ہے کہ اس کا اجر اس کو ملے گا. تو بہت یہ ونان کہ انما اموالکم ولادکم فتنہ, یہ اولاد تہ انسان سند خاطر صدقہ بنن. و اموالکم, یہ زن یہ مال چھ یہ بھی اس کے لیے صدقہ ہی ہے, یہ ام سند خاطر صدقہ بنان, تکیاز اللہ تعالیٰ فرما یہ چان خاطر آزمائش, یا ہیکھ ژ دنیا بناونہ خاطر استعمال کرت, یا ہیکھ آخرت بناونہ خاطر استعمال کرت. اگر ژ اعتدالس روزک تیل کیا سا ہیکھ چون دنیا تہ بہتر روزت تہ آخرت تہ بہتر روزت. اللہ تعالیٰ چھ اس فرماون یتھے پٹھ وارہن آیتن مز, اکس دون ہن بی دون ترین آیتن ہن کر بہ نشاندہی, چونکہ وقت چھ اس مختصر آسن. اللہ تعالیٰ چھ فرماون بی شے یا ایھا الذین آمنوا انفقوا من قبل یاتی یوم لا بیع ولا خلۃ ولا شفعۃ, اے اہل ایمانو تُہۍ خرچ کٔرِو, یہِ کیٛاہ اللہ تعالیٰ ہن تُہۍ عطا چھُ کوٚرمُت تُہۍ کٔرِو سُہ خرچ. امہِ برٛونٛہہ زِ سُہ دۄہ یی ییٚلہِ نہ پتہٕ تجارت ہیٚکہِ گٔژھِتھ, نہ کانٛہہ دوستان روزِ, نہ آسہِ کانٛہہ فرصت, یعنی کہِ ییٚمہِ ساتہٕ قیامتُک دۄہ آسہِ, ییٚلہِ قیامتُک دۄہ واتہِ اس کے بعد آپ کچھ خرچ نہیں کرواہیں گے. قیامتُک دۄہ وَنہِ ہے انسان پروردِگار مےٚ ترٛاو تہٕ یَلہٕ, بہٕ ہیٚکہٕ کرہا وۄنۍ سورُے دُنیاہَس منٛز خرٕچ, نہ پَتہٕ اَندِ نہٕ کِہیٖنۍ. یِتھٕے پٲٹھۍ چھُ اللہ تعالیٰ بیٚیہِ شٲے زَن سورُے مُنافِقُنُک دوٚیِم رُکوع چھُ اللہ تعالیٰ چھُ فرمان یا ایھا الذین آمنوا انفقوا مما رزقناکم من قبل ان یاتی احدکم الموت, اے اہل ایمانو تُہۍ کٔرِو خرٕچ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز کینٛہہ سُہ اللہ تعالیٰ ہَن تۄہہِ عطا چھُ کوٚرمُت اَمہِ برٛونٛہہ زِ تۄہہِ پٮ۪ٹھ یی موت, تۄہہِ کیٛاہ سا یِیوٕ موتَس حوالہٕ کَرنہٕ. فَیَقُولُ رَبِّ لَوْلَا أَخَّرْتَنِی إِلَى أَجَلٍ قَرِیبٍ, ییٚمہِ ساتہٕ موت تۄہہِ یِیوٕ تمہِ پتہٕ وَنہِ انسان رب لولا اخرتنی الى اجر قریب, پروردگارا مےٚ کر ژٕ اکھ کٔڑ عطا, یعنی اکھ لمحہ کر ژٕ مےٚ عطا. لولا اخرتنی الى اجل قریب فاصدق واكم من الصالحین, پروردگار اگر ژٕ مےٚ اکھ کٔڑ کرکھ عطا, اکھ لمحہ کرکھ عطا, فرصت کرہا وۄنۍ عطا, بہٕ کیاہ کرہا,
فَأَصَدَّكَ وَأَكُمْ مِنَ الصَّالِحِينَ. اگر یہ موت پہلے ہے مےٚ نِش ہنا، بہٕ کیٛاہ کَرٕ ہا، بہٕ کَرٕ ہا وۄنۍ صدقہٕ، وۄنۍ بَنہٕ ہا بہٕ صالح. تِکیٛازِ أمِس پٮ۪ٹھ چھِ اَکھ حقیٖقت کیٛاہ گژھان، اس کے سامنے ایک حقیٖقت کھل جاتی ہے، موت کی حقیقت ہوتی ہے، وہ قیامت کی حقیقت ہوتی ہے. اس کے بعد اسے اس کا ذہن کھل جاتا ہے، اسے اب اس کے سامنے اب یہ اس چیز کی وضاحت ہو جاتی ہے کہ آگے مجھے کیا ملنے والا ہے. لیکن اللہ تعالیٰ فرمان پانی، فَأَمَّا مَن ثَقُلَت مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَّاضِيَةٍ وَأَمَّا مَن خَفَّت مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ. ییٚمۍ سُنٛد ترکرِ پوتر عملن ہُنٛد گوٚب آسہِ، سُہ آسہِ آرام سٕے آرامس منٛز، سُہ آسہِ جنتسٕے جنتس منٛز. ییٚمۍ سُنٛد ترکرِ پوتر عملن ہُنٛد لوٚت آسہِ، سُہ کیٛاہ آسہِ، سُہ آسہِ کیٛاہ سا آسہِ پتہٕ نارِ جہنمس اندر. یا اللہ تعالیٰ چھُ فرماوان، فَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ. یہِ اگر کٲنٛسہِ اِنسانَن، أمِس پٮ۪ٹھ چھِنہ یہِ حقیٖقت أتی یَلہٕ گژھان، وۄنۍ یُس زَن موت، یَتھ بہٕ اِنکار اوسُس کَران عملی رٔنٛگہِ، اگر نہٕ بہٕ، یُس زَن ذہنَس اَنٛدر اوس نہٕ یہِ یِونٕے زانٛہہ کہِ مےٚ تہِ چھا پٔزۍ پٲٹھۍ مَرُن، مےٚ تہِ آسہِ ہا واپَس کھڑا گژھُن، جب یہِ کھڑا کیا جایے گا، ییٚمہِ ساتہٕ یہِ قبرِ منٛز کھڑا یی کَرنہٕ، ییٚمہِ ساتہٕ یہِ حِساب کِتاب لَگہِ، أمِس تَرِ أتی فِکرِ کہِ وۄنۍ کیٛاہ سا چھُس بہٕ، وۄنۍ کیٛاہ سا پھَسیووُس بہٕ، وۄنۍ کیٛاہ سا ہٮ۪کہٕ نہٕ بہٕ کُنہِ رنٛگہٕ پَنُن پان یَلہٕ ترٲوِتھ کینٛہہ. اللہ تعالیٰ چھُس اَوَے فرمان، فَمَن مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ. اگر أمۍ لۄکۭٹِس دانَس سُمبتھ خٲرٕچ عمل آسہِ کٔرمٕژ، سۄ یُس برونٛہہ کُن اَننہٕ، یعنی سۄ یی أمِس برونٛہہ کُن اَننہٕ، سۄ آسہِ أمۍ سٕنٛدِس نامے عملَس اَندَر لیٚکھِتھ، یۄس أمِس فٲیدٕ دی پَگاہ. اگر لۄکٹہِ کھۄتہٕ لۄکۭٹ أکِس دانَس سُمبتھ بُرٕ عمل آسن کٔرمٕژ، سۄ کیٛاہ سا یی أمِس برونٛہہ کُن اَننہٕ، سۄ یی أمِس برونٛہہ کُن ترٛاونہٕ. لِہٰذا اللہ تعالیٰ چھُ فرماوان، تُہۍ کٔرِو اَمہِ برونٛہہ خرٕچ کہِ تۄہہِ یِیِو موتَس حوال کَرنہٕ. اللہ تعالیٰ چھُ فرماوان پَتہٕ، وَلَن یُؤَخِّرَ اللّٰهُ نَفْسًا إِذَا جَاءَ أَجَلُهَا. یاد رٔکھِو، تُہۍ تھٲیزیو یاد، وَلَن یُؤَخِّرَ اللّٰهُ نَفْسًا إِذَا جَاءَ أَجَلُهَا. ییٚلہِ أکِس اِنسانَس مُقرر وقت واتان چھُ، جب اس کے موت کا وقت آتا ہے، تو ہم اسے کبھی بھی مؤخر نہیں کرتے. اللہ تعالیٰ چھُنہٕ مؤخر کَران، وَلَن یُؤَخِّرَ اللّٰهُ نَفْسًا إِذَا جَاءَ أَجَلُهَا وَاللّٰهُ خَبِيرٌ بِمَا تَعْمَلُونَ. تِکیٛازِ اللہ تعالیٰ ہَس چھِ اَمہِ چیٖزٕچ خبر کہِ تُہۍ کیٛاہ عمل کٔرِو. اگر وہ آپ کو برسبیل تذکرہ آپ کو موقع دیں گے بھی، تب بھی جا کے آپ وہی پھر کریں گے، تُہۍ وٕچھُن سُہ اِنسان یُس زَن پوٗرٕ گُمرٲہی منٛز پَنُن یعنی پَنٕنۍ زِندگی گُزاران چھُ، پوٗرٕ یِم ییٖتیٛاہ تِم ؤری تٔمۍ گُزٲرمٕتۍ آسن پوٗرٕ گُمرٲہی منٛز گُزاران، تٕرٛہمہِ ژَتجیٖہمہِ ؤری کیٛاہ سا چھُ أمِس اٮ۪کسِڈٮ۪نٛٹ گژھان، پَتہٕ چھُ باسان أمۍ سٕنٛز زِندگی، أمۍ سُنٛد بَچُن چھُ واریاہ زیادٕ مُشکِل، ییٚمہِ ساتہٕ یہِ ہَسپَتال اَتھ بٮ۪ڈَس پٮ۪ٹھ چھُ آسان، سیٖریَس حالتَس اَندَر چھُ آسان، یہِ چھُ اَمہِ ساتہٕ آسان یِژھ چیٖز سونٛچان. واریاہ لُکھ چھِ اَسہِ وٕچھمٕتۍ یِم زَن تَتہِ چھِ وَنان، ییٚلہِ بہٕ ییٚتہِ نیرٕ، بہٕ نیرٕ نہٕ مسجِد اَندَر نٮ۪بَر وۄنۍ کینٛہہ، وۄنۍ کَرٕ بہٕ مسجِد منٛز نٮ۪ماز دۄہَے دۄہَے، بہٕ حظ آسہٕ پانٛژھ وقت نٮ۪ماز اَدا کَران، وۄنۍ آسہٕ نہٕ بہٕ کٲنٛسہِ ہُنٛد حق کھٮ۪وان کینٛہہ، وۄنۍ آسہٕ نہٕ بہٕ کٲنٛسہِ ہُنٛد حق ماران کینٛہہ، وۄنۍ آسہٕ نہٕ بہٕ کٲنٛسہِ گالی گلوچ کَران کینٛہہ، رِیاکٲری آسہٕ نہٕ بہٕ کَران کینٛہہ، کٲنٛسہِ ہُنٛد یا تکبر آسہٕ نہٕ بہٕ کَران کینٛہہ، بہٕ ہَسا آسہٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کَران. مگر یُتھُے یہِ ٹھیٖک چھُ گژھان، رٮ۪تھ چھُ گژھان، زٕ رٮ۪تھ چھِ گژھان، یہِ چھُ پنٛنی تَتھ رٔویش پٮ۪ٹھ واپَس یِوان، یَتھ پٮ۪ٹھ زِ مُتکبِر سان پَنٕنۍ زِندگی اوس گُزارَن. لِہٰذا اللہ تعالیٰ چھِ دَپان، اِنَّ اللّٰہَ خَبِيرٌ بِمَا تَعْمَلُونَ. اگر بہٕ أمِس وقت دِمہٕ ہا تہِ، مگر یہِ نہ سا کَرِ نہٕ یِم چیٖز عمل کینٛہہ. لِہٰذا اللہ تعالیٰ چھُنہٕ تاخیٖر کٲنٛسہِ ہُنٛد موتَس کَران کینٛہہ. اللہ تعالیٰ چھُ فرماوان بیٚیِس أکِس آیت اَندَر، اللہ تعالیٰ چھُ فرماوان، کُلی عبادی، تُہۍ فرمٲیِو یِمَن میٛانٮ۪ن بَندَن، الزیٖن آمَنوا، یِمو ایٖمان چھُ اوٚنمُت، یُقیٖمون الصلاۃ، تُہۍ کٔرِو نٮ۪ماز قٲیِم، وَیُنفِقُونَ، بیٚیہِ کٔرِو خرٕچ، مِمَّا رَزَقْنَاہُمْ، یہِ کیٛاہ سا اللہ تعالیٰ ہَن تِمَن رِزق عطا چھُ کوٚرمُت، تَمہِ منٛز کٔرِن خرٕچ، سِرًّا وَعَلانِیَةً، کھٔٹِتھ یعنی سِرٕ سان تہٕ نٔنۍ پٲٹھۍ کٔرِن خرٕچ، مِن قبلہِ، اَمہِ برونٛہہ زِ، اَیَّاتِ یَوْمَ لَا بَیْعٌ فِیہِ وَلَا خِلالٌ، اَمہِ برونٛہہ زِ تَمہِ سُہ دۄہ یی کہِ نہ ہیٚکن یِم اَمہِ ساتہٕ تَمہِ پَتہٕ تِجارت کٔرِتھ، نہ آسہِ تَمہِ ساتہٕ یِمَن کانٛہہ دوس. یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ فرماوان، وَأَقِيمُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ وَأَقْرِضُوا اللَّهَ قَرْضًا حَسَنًا، تُہۍ کٔرِو نٮ۪ماز قٲیِم، تُہۍ کٔرِو زکات ادا، بیٚیہِ دِیِو اللہ تعالیٰ ہَس قرضہِ حَسَنا. یعنی یہِ کیٛاہ سا تُہۍ اللہ تعالیٰ سٕنٛدِ وَتہِ اَندَر خرٕچ چھُو کَران، تُہۍ چھُو بظٲہِر کیٛاہ کَران، تُہۍ چھُو اللہ تعالیٰ ہَس یہِ قرضہِ حَسَنا دِوان. اللہ تعالیٰ چھُ بار بار تۄہہِ قرآنِ مُقدس اَندَر فرماوان، یہِ ہَسا چھُو تُہۍ چھُو اللہ تعالیٰ سٕنٛز ذات کۭژاہ مہربان چھِ اَسہِ پٮ۪ٹھ، اللہ تعالیٰ کوٗتاہ فضل کَرَن وول پَروَردِگار چھُ، سُہ چھُ اَسہِ پٲدٕ کَران، یِم سٲری اَسباب مہیا کَران، یِمو اَسبابو سۭتۍ أسۍ مال جمع چھِ کَران، اَسہِ چھُ کامیٲبی دِوان، أسۍ چھِ مُختلِف وسٲیلو تھرٗو یہِ مال جمع کَران، یہِ چھُ اللہ تعالیٰ ہٕے أسۍ عطا کَران. مگر اللہ تعالیٰ چھُ پَتہٕ فرماوان، اگر تُہۍ اَمہِ منٛز مےٚ دِیِو کینٛژھا، بظٲہِر تُہۍ کیٛاہ سا چھُو یہِ کیٛاہ کَران، تُہۍ ہَسا چھُو یہِ مےٚ اللہ تعالیٰ ہَس یعنی تُہۍ ہَسا چھُو مےٚ یہِ قرضہِ حَسَنا دِوان. اللہ تعالیٰ چھُ فرماوان بیٚیہِ جایہِ، اللہ تعالیٰ ییٚتٮ۪ن فرماوان چھِ، اِن تُقرِضُ اللّٰہَ قرضًا حَسَنا،
اگر تو اللہ تعالی ہس کیا دیو قرض حسنہ یضاعف لکم و یغفر لکم ذنوبکم اللہ تعالی کیا کرو پگا قیام تک دو کیا اس معاملہ تم یوزن تو قرض حسنہ اللہ تعالی ہس دیو یغفر لکم یضاعف لکم سہسا کرو تو واریہ زیادہ اضاف سانی واپس یعنی اس میں تو پت نفر تس میں پتم لیکچر دیو تتن ونیا میں اللہ تعالی فرمان اکس ابن آدم سنس عمل یعنی یس زن عمل اتمس ست کھوت ست ہت گن اجر ملان اللہ تعالی یہ ونان اس تھی قرض حسنہ دیو ات دیو تو یہ زن کوٹ ان کوٹ اس ونو انٹرسٹ سان دیو تو اللہ تعالی پن یس زن اس تھی قرض حسنہ تمس واپس دیو بیہ کیا کرو ات سیت سیت آگو واپس ملو تھی ات سیت سیت مل بونس تھی ویغفر لکم ذنوبکم آپ کے جتنے بھی گناہ ہیں ان سب گناہوں کی بخشش ملے گی ان سب گناہوں پہ آپ کو معافی ملے گی یہ تو اللہ تعالیٰ کا کرم ہے یہ لو اللہ تعالیٰ کا قرض حسن شو اللہ تعالیٰ ون یا سچ بہترین قرض حسن یعنی بہتر رت قرض دیو تو اللہ تعالیٰ حسن لہٰذا اللہ تعالیٰ چھ تہند خاطرہ کیا اللہ تعالیٰ چھ تہند خاطرہ فضلک کرمک درواز کھولن حقیقت اگر اس وچھو اللہ تعالیٰ چھ بظاہر اصل اللہ تعالیٰ کیا چیز کرن یہ بننا کسی طرح جنت میں داخل اللہ تعالیٰ کی اصل میں یہی اللہ تعالیٰ کا جو مدعا ہے قرآن مقدس کے اندر سے جو جتنے بھی اعمال ہمیں کرنے کا حکم ملتا ہے یم تھی انفاق چھ کران روز تھوان زکات چھ کران باقی چیز کران اللہ تعالیٰ سو اتن چھ مقصد اصل یہ زی یہ بند کیا سا گژھہ نہ جہنمس اندر گژھن کیا پروردگار شکر یعنی پیغام علیہ الصلوۃ والسلام چھ بارہا فرمان تم تش فرمان کہ فن قزاکم یہ زن اللہ تعالیٰ فرماوان تتنس کہ پیغام علیہ السلام تھی فرمائیو یمن کیا تھی ٲسِو نا وٲتمٕتۍ تِمن نار کھۄڈن پٮ۪ٹھ فن قزا کو مین ہو مےٚ أنِو تُہۍ واپس یعنی اب جہنم کے قریب پہنچ گٔے تھے جو ہی پیغام علیہ الصلوۃ والسلام کی دعوت آئی جو ہی قرآن مقدس کی دعوت آئی آپ نے ان کے اعمال کو سدھارا آپ نے ان کے دلوں کی اصلاح کی آپ نے ان کے اعمال کی اصلاح کی اس وجہ سے اس آگ کے آگ سے دور ہو گئے اس آگ سے بچ گئے اور جنت کے قریب آ گئے لہٰذا پروردگار چھو مختلف آیاتوں سے اسی چیز تاران فکر کہ تُہۍ کٔرِو اللہ تعالیٰ سٕنٛدۍ وَتہِ منٛز خرچ بے شک پیغمبر علیہ الصلوۃ والسلام صاحب حکم چھُ مِلان ییٚتہِ نَس زکاتُک معاملہٕ چھُ آسان پیغمبر علیہ الصلوۃ والسلام چھُ اللہ تعالیٰ فرماوان خُذ مِن اموالِہِم صدقہ تُہۍ کٔرِو یِہنٛدِ مالہٕ منٛز صدقہٕ اب ان کے مالو میں سے صدقہ نکالیے یعنی زکات کٔرِو تُہۍ یِہنٛدِ مالہٕ منٛز نٮ۪بر تَمہِ سۭتۍ کیاہ گژھِ تُطہِّرُہُم وَتُزَكِّيهِمْ بِهَا اس سے کیا ہوگا اس سے پاک اور صاف ہوگا ان کا مال اور یہ لوگ بھی اللہ تعالیٰ فرماون پیغمبر علیہ الصلوۃ والسلام تُہۍ کٔرِو یِہنٛدِ مالہٕ منٛز کیٛاہ کٔرِو حٲصِل تُہۍ زکات کٔرِو تُہۍ حٲصِل تاکہِ یِہُنٛد مال گژھِ پاک اور صاف اللہ تعالیٰ نہیں چاہتے ہیں کہ ہم ناپاک مال کو کھائیں ہم حرام مال کو کھائیں کیونکہ ایک قطرے سے یا ایک دانے سے ہماری ساری غذا حرام بن جاتی ہے لہٰذا اللہ تعالیٰ کیا چاہتے ہیں کہ ہم حلال غذا کھا کے تاکہ ہماری عبادت قبول ہو حضور اکرم صلی اللہ علیہ وسلم چھ اکھ حدیث مبارکہ بیان کران دپن اگر ہسا أکِس انسان سٕنٛدِس شکمس اندر اکھ لُکمہٕ حرامُک چھُ سپدان بۄن کُن گژھان یعنی اکھ لُکمہٕ چھُ یہِ حرامُک کھیٚون ژتجیہن دۄہن تام چھنہٕ أمۍ سٕنٛز عبادت قبول گژھان اگر اس کے لباس کا چالیسواں حصہ بھی حرام کا ہو تب بھی جا کے اس کی عبادت قبول اس کی دعائیں قبول نہیں ہوتی ہے لہٰذا اللہ تعالیٰ چھُ یژھان اسہِ نِش کہِ یہِ سون مال گژھِ پاک گژھُن ایک تو ہمارا مال پاک ہوتا ہے اور دوسرے ہمارے بھائی جو ہیں جو غریب ہیں مسکین ہیں محتاج ہیں لاچار ہیں ان کی ضروریات بھی پوری اسلامی سوسائٹی ہُنٛد اکھ مزاج یہِ چھُ نیچر آف سوسائٹی یعنی یُس زن اسلامک سوسائٹی ہُنٛد نیچر چھُ یِہے اتہِ چھُنہٕ غریب روزان کانٛہہ ییٚلہِ تُہۍ وٕچھان چھُو پیغمبر علیہ الصلوۃ والسلام سٕنٛدِس دورس اندر ییٚمہِ ساتہٕ زکاتُک انعقاد چھُ گژھان پھر أکۍ وقت آتا ہے کہِ ییٚمہِ ساتہٕ اکھ وقت چھُ اتہِ آسان کہِ یُس زن حضرت ابو حریرہ رضی اللہ تعالیٰ بلال حبشی رضی اللہ تعالیٰ یہ بھوکے رہتے تھے دس دس بیس دن بیس پندرہ پندرہ دن بیس دن فاقہ کشی میں اپنی زندگی گزارتے تھے حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ اوس اس وقت وتہِ پٮ۪ٹھ گش یِوان تِمن آسہٕ کَنہِ آسان شُکمہِ مُبارکس گٔنڈِتھ تِکیازِ کھٮ۪نہٕ خٲطرٕ اوس نہٕ آسان کِہیٖنۍ پھر یہِ سِلسِلہٕ آگے بڑھتا گیا اور حضرت عمر کا دور آ گیا حضرت عمر سٕنٛدِس دورس اندر کیاہ گوٚو حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ وہ اپنے جیب سے زکات ادا کرتے ہیں تم تہِ چھِ پتہٕ صاحب نصاب بنن تم تہِ چھِ پتہٕ صاحب مال بنن یہ اس چیز سے ہوتا ہے کہ جب ہم اس چیز کا انعقاد کریں ییٚمہِ ساتہٕ أسۍ شروع کرو زِ أسۍ تھاوہو نہٕ غریٖب پننہِ سوسایٹی اندر کِہیٖنۍ ہم تو کیا کرتے ہیں کہ اگر کسی کو دیں گے بھی دو چار روپے دس روپے پندرہ روپے بیس روپے سو روپے تو پورے گاؤں میں ڈنڈورا پیٹتے ہیں کہ فلاں کو میں نے آج زکات دے دی ایسا نہیں ہونا چاہیے کہ اسے بہت ناپسند کیا ہے پروردگار نے تو اس طرح سے اللہ تعالیٰ فرماتے ہیں جو میں نے حدیث بھی بیان کی تھی کہ
پیغمبر علیہ الصلوۃ والسلام متفقن علیہ حدیث ہے کہ ان اللہ قد فرض علیکم صدقہ، اللہ تعالیٰ ہن چھُ تۄہہِ پٮ۪ٹھ صدقہ فرض کوٚرمُت، یعنی صدقہ کیٛاہ، تۄہہِ پٮ۪ٹھ چھُ زکات آمُت فرض کرنہٕ، تُہۍ کیٛاہ چھُ کران، یو خزمین اگنیاہم، یُس زن امیٖرن ہٕنٛدِ مالہٕ منٛز یِوان کڑنہٕ چھُ، وَ یَتَرَدُّ عَلَى فُقَرَائِهِم، تہٕ یِوان چھُ بٲگراونہٕ فقیٖرن اندر، یِمن غریٖب چھِ آسان، یِم زن محتاج چھِ آسان، یِم زن لاچار آسان چھِ، یعنی امیٖروں سے لے کے غریٖبوں میں بانٹا جاتا ہے، تاکہ وہ بھی کل کو جا کے امیر بن کے صاحب ثروت بن جائے اور صاحب نصاب بن جائے، اس طرح سے ایک خوشگوار امن پسند سوسائٹی قیام میں آتی ہے۔ ہم کہتے ہیں کہ کہیں پہ امن نہیں ہے، جب برائیاں ہوتی ہیں تو ان کی جڑ کہیں نہ کہیں اس چیز پہ بھی ہوتی ہے کہ بہت سارے لوگ ایسے ہیں کہ بہت سارے یتیم، بہت ساری بیوائیں ہماری سوسائٹی میں ایسی ہیں جن کے پاس شام کے ٹائم کھانے کو کچھ نہیں ہوتا ہے، تب پھر وہ مجبور ہو جاتی ہے۔ ہم یہ نہیں کہتے ہیں کہ شریعت نے ان کو اس چیز کا حکم دیا، نہیں، اب وہ جب دین سے دور ہوتے ہیں وہ لوگ تو کسی نہ کسی طرح وہ کیا ہو جاتے ہیں، مجبور ہو جاتے ہیں کوئی برا کام کرنے کے لیے۔ تو اس طرح سے اللہ تعالیٰ ہمیں کیا کرتے ہیں، ہمیں ابھارتے ہیں ان چیزوں کے لیے، اللہ تعالیٰ حکم کرتے ہیں کہ آپ صدقہ دیجئے۔ اس کے بغیر بھی بہت ساری آیتیں ہیں قرآن مقدس میں 20 مرتبہ آیا ہے ایک ساتھ یہ قرآن، یہ اقام الصلاۃ و ایتاء الزکاۃ، ایک ساتھ نماز قائم کیجیے، زکات دیجیے، اور اس کے بغیر بہت ساری آیتیں ہیں جہاں ہمیں اس چیز کا علم ہوتا ہے کہ اللہ تعالیٰ ہم سے کیا کرتے ہیں، مطالبہ کرتے ہیں کہ آپ اللہ تعالیٰ کے راستے میں خرچ کریں۔ تو اوے موجود چیز وچھان یم ساتھ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ سن وقت چھوا تھا، کچھ قبائل ایسے ہوتے ہیں، کچھ قبیلے ایسے ہوتے ہیں جو زکات دینے سے انکار کرتے ہیں، تو حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کیا کرا، وہ اعلان جنگ کرتے ہیں ان کے ساتھ، تو حضرت عمر دوڑتے دوڑتے آتے ہیں، یا ابوبکر صدیق، سیدنا ابوبکر صدیق کا ستم فرماون، تو یہ فرما، یہ حض چھ خالی زکات انکار کرن، یہ تو شہادت کا اقرار کرتے ہیں، یہ نماز قائم کرن، یہ حج کرن، یہ باقی اعمال کرتے ہیں، اور ہماری جو ابھی ایسی کنڈیشن بھی نہیں ہے ہماری کہ ہم ان کے ساتھ، ان کے خلاف جنگ کریں، اب رہنے دیجیے، اگر یہ ایک چیز کا انکار کرتے ہیں فی الحال چھوڑ دیں انہیں۔ مگر حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کیا فرماون، تب مجھے نہیں، میں تب تک ان کے ساتھ جنگ کروں گا، بس اگر تو دوستام یمن سے جنگ، اگر یم حضرت محمد عربی صلی اللہ علیہ وسلم اونٹ تو رز ایس دیوان امس اونٹس کرت، اگر یمو سا رز یو رز تہ دس نہ مے کہ یوتستام سا رز دیوا مے دن تم اونٹ ہیت، توتستام ہسا کرو یمن سے جنگ، تکیاز تخ اس یہ وجہ کہ یم کیا اس ونان، یم اس فرماون نماز اور زکات ان کا ایک سا معاملہ ہے، ان کے ساتھ حکم بھی ایک سا لگتا ہے۔ امہ پتہ چھ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ پہ تہ یہ آیا گھن یہ حقیقت تم دن صحیح ہے، امہ پتہ تمن قبائلن ست جنگ کرنا، لہٰذا بہ چھ تران فکر کہ زکات کی کتنی اہمیت ہے، اگر اس کے نہ دینے پہ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ کیا کرتے ہیں، اعلان جنگ کرتے ہیں۔ لہٰذا یم زن صدقہ کرن ول سن، چونکہ اس ٹائم کمی، اگر کس ات بارس من بیس زان کوشش کہ تمس ہکو سوچت، وارہ زیادہ آیتیں اتھ بارس اندر اللہ تعالیٰ۔